مےٚ دِل گوٚمُت خستہٕ و خراب۔ لول زخمن مےٚ کیٛاہ تاب آسیم۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ شاباش، شاباش، محبت سان۔ دوٚپنس قبرِ منٛز ترٛاونہٕ مےٚ تنی تنہا، کُنِس پانس مےٚ تتی حسابا آسیم۔ اللہ صلی علیک یا۔ شاباش، بیٚیہِ رژھا لگس، بیٚیہِ رژھا۔ وسلم۔ اتھ تتہِ ییٚلہِ پرٛژھنم نکیر و منکر، کیٛاہ مےٚ کٔرمٕتۍ گۄناہ ثواب آسیم۔ اللہ علیک یا رسول اللہ وسلم۔ اگر تُہۍ یہِ نعتِ رسول سمجھو، سورُے واز چھُ أتھۍ منٛز، سورُے واز چھُ یہِ۔ پتہٕ کُس کیٛاہ چھُ، مجھے اس سے کوئی لین دین نہیں ہے، بٹ بات یہ ہے کہ اگر یتھ نعتس أسۍ سنو، قرآن تہٕ احادیث چھُ سورُے اتھ منٛز موجود۔ اور یی چھُ کلام اللہ تہِ بیان، یی چھُ بیان جناب محمد رسول اللہ۔ دوٚپُن تتہِ آسہِ عدلس ملک الجبار، قانون ام الکتاب آسیم۔ اللہ صلی علیک یا رسول اللہ وسلم۔ اُم چھِ ونان ماجہِ۔ کس؟ چھُنہ؟ اُم الکتاب۔ سارنٕے کتابن ہٕنٛز موج۔ سۄ گٔے کلامِ ذاتِ پاکِ حضرتی، یعنی کہ قرآنِ مجید۔ ٹھیک چھا؟ گوٚو عدلہٕ کِس تختس آسہِ بِہِتھ ذاتِ پاکِ حضرتی، اور قانون آسہِ کلام کہِ حساب، قرآن کہِ حساب۔ تی یا؟ وۄنۍ ما چھُ اورٕ یورٕ؟ قرآنی چھا برابر؟ حدیثی چھا برابر؟ تُہۍ تھٲیزیو توجہ، وٕچھِو نعت کتھ چھِ ونان۔ دوٚپُن، خدایا، حساب ہیٚزم اسہِ جایہِ تنہا۔ خدایا، حساب ہیٚزم مےٚ جایہِ تنہا۔ روبرو یِتھ نہٕ آ جناب آسیم۔ اللہ صل علیک یا رسول اللہ وسلم۔ یا رسول اللہ، متہِ حض ہیٚزم اسہِ گۄناہ گار۔ ہے تہِ کُس متہِ؟ اگر اتھ نعتس وضاحت کرو، راتھ مۄکلہِ، وضاحت مۄکلہِ نہٕ، راتھ مۄکلہِ، وضاحت مۄکلہِ نہٕ۔ نہ حدیث مبارک تہِ، ییٚلہِ قیامت تہِ دۄہ تہِ برپا گژھِ، اُمت گژھن سارنٕے پیغمبر۔ ادٕ حض، اسہِ کٔرۍتو شفاعت، اسہِ کٔرۍتو شفاعت۔ موسیٰ کلیم اللہ، اسہِ کٔرۍتو شفاعت، علیہ الصلوۃ والسلام۔ ابراہیم خلیل اللہ، اسہِ کٔرۍتو شفاعت۔ چھُنا، یوم یفر المرء من اخیہ و امہ و ابیہ۔ مول ژلہِ نیٚچوِس وٕچھِتھ، نیٚچوٗ ژلہِ مٲلِس وٕچھِتھ، ہاں؟ موج ژلہِ کورِ وٕچھِتھ، کوٗر ژلہِ ماجہِ، اَتہِ ما آسہِ کانٛہہ کٲنٛسہِ؟ پھیرن، اَسہِ کٔرۍتو شفاعت۔ لاسٹس واتن در خدمت عیسیٰ روح اللہ علیہ السلام۔ اے عیسیٰ علیہ السلام، اَسہِ کٔرۍتو وۄنۍ شفاعت۔ دَپٮ۪کھ، ہتا یارٕ، تُہۍ کتھ چھِو ہورٕ یورٕ پھیران؟ کتھ چھِو در سے در پھیران؟ اذهبوا الی محمد۔ اگر تُہۍ ژھانڈان چھِو شفاعت گوٚژھ میلُن، تیٚلہِ گٔژھِو ڈائریکٹ در خدمت محمد رسول اللہ۔ ییٚتہِ چھو بچاونٕچ ذٔریعہٕ، سُہ گوٚو رسول کریم علیہ الصلوۃ والسلامن ہٕنٛز ذات۔ یہِ چھُ حدیث، اتھ ما چھُ اَسہِ پانُن نہ تارنُے تہٕ نہ کرُن۔ تُہۍ چھا توجہ لگان؟ لہذا تٔتھۍ چھُ تشریح کران نعت خوان، ہاں؟ یا رسول اللہ، مٹہِ ہیٚزیو اَسہِ گۄناہ گارن، تُہنٛدِ دربار یِتھ نہٕ جواب آسیم۔ اللہ علیک یا رسول اللہ۔ پروردگار، آز کر سون سمُن قبول، آز کرن یہِ جماعت آباد۔